ناظرین، اگر تُہنٛدِس بچس سکوٗلس منٛز 2 گٲنٛٹن بنٛد تھاون أکِس کمرس منٛز بطورِ سزا، تِکیازِ تٔمۍ آسہِ کانٛہہ غلطی کٔرمٕژ، کیٛاہ تُہۍ کٔروا یہِ برداشت؟ یا عام طور پر یہِ سماج کریا یِتھِس چیٖزس برداشت کہِ سٲری بچہِ واتن گرٕ اور مختلف آسہِ پیرنٹن واتہِ اَسہِ فون کٲنٛسہِ أکِس اَسہِ منٛز کہِ چٲنِس بچس بطورِ سزا ہسا آو سُہ ڈِٹین کرنہٕ سکوٗلس منٛز أکِس 2 گٲنٛٹن، یا یی اَسہِ فون کہِ آتھوارِ دۄہ سوٗزِہُن سا پنُن بچہٕ تُہۍ سکوٗل، تِکیازِ یہِ چھُ أکِس 2 گٲنٛٹن ییٚتہِ بنٛد تھاوُن، تِکیازِ أمۍ چھِ کانٛہہ غلطی کٔرمٕژ۔ کیٛاہ یہِ سماج کریا اتھ چیٖزس برداشت؟ انشاء اللہ تعالیٰ أزکِس یتھ مضموٗنس منٛز کرو أسۍ سکوٗلن منٛز سزا دِنُک یُس زن معاملہٕ چھُ، أتھۍ متعلق کتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، سکوٗلن منٛز بچن سزا دیُن چھُ وۄنۍ بڑٕ معیوٗب یِوان تصور کرنہٕ۔ برونٛہہ ٲسۍ بچن لایان، لورِ سۭتۍ ٲسۍ لایان یا اتھٕ سۭتۍ ٲسۍ لایان، اور وٕنکیٚس چھِ یتھ أسۍ کارپورل پنشمنٹ ونان چھِ، بچس اتھٕ سۭتۍ یا لورِ سۭتۍ لایُن، یہِ چھُ بینڈ وٕنکیٚس۔ وٕنکیٚس چھُنہٕ اجازت أکِس بچس لاینس کینٛہہ۔ مگر عموٗمی طور کیٛاہ أکِس بچس پزیا سزا دیُن اگر سُہ سکوٗلس منٛز کانٛہہ غلطی کرِ، ڈسپلنُک مظٲہر کرِ نہٕ کینٛہہ، یا سُہ آسہِ نہٕ پنٕنۍ کٲم کران کینٛہہ، یا سُہ آسہِ نہٕ ریگیوٗلرلی سکوٗل اٹینڈ کران کینٛہہ، کلاسز کران اٹینڈ کینٛہہ، یا سُہ ژلہِ کلاس منٛز، بیٚہہِ کُنہِ جایہِ سکوٗلس منٛز کھٔٹِتھ لایبریری منٛز یا سپوٹس گراؤنڈس منٛز یا بیٚیہِ کُنہِ جایہِ، کیٛاہ بچس پزیا سزا دیُن؟ یہِ چھُ اکھ اہم نۄقطہٕ یُس زن اسہِ بحیثیت سماج ڈسکس کرُن چھُ، بحیثیت سماج اسہِ سمجھُن چھُ۔ یِتھ کٔنۍ مےٚ عرض کوٚر کہِ یتھ سماجس منٛز چھُ بڑٕ یہِ معیوٗب وۄنۍ آمُت بناونہٕ کہِ بچس یی سزا دِنہٕ، اور واریاہ لُکھ چھِ یِم زن عموٗمی طور ایکچولی اُستاد چھِنہٕ آسان کینٛہہ، یِم زن کلاس روٗمن منٛز ایکٹِو چھِنہٕ آسان کینٛہہ، پرناونہٕ کِس اتھ معاملس منٛز انوالو چھِنہٕ آسان کینٛہہ، تِم چھِ زبردست پرچار امہِ چیٖزُک کران کہِ بچن گژھِ نہٕ کُنہِ تہِ قٕسمُک سزا یُن دِنہٕ کینٛہہ، چاہے سُہ کتھ تہِ کیٹیگری منٛز یی، چاہے سُہ لایُن آسہِ یا امہِ بغٲر یِم زن مختلف سزا دِنٕکۍ طریٖقہٕ چھِ، یِم پزن نہٕ اسہِ استعمال کرٕنۍ کینٛہہ۔ یُس زن یہِ نۄقطہٕ چھُ، کیٛاہ بچس پزیا اسہِ سزا دیُن، کیٛاہ یہِ چھا صحیح، یہِ چھا غلط، یہِ چھُ واریاہ اکھ سنگیٖن معاملہٕ اور اتھ متعلق چھُ بڑٕ سنجیدگی سان أکِس قومس پٮ۪وان سونٛچُن۔ بہرحال، أسۍ گژھو نہٕ واریاہن چیٖزن منٛز کینٛہہ، یُس زن امیُک نفسیٲتی پہلو چھُ، یُس زن سمٲجی امیُک پہلو چھُ، یا تعلیٖمہِ ہُنٛد یُس زن پہلو چھُ، أسۍ کرو اکہِ نۄقطہٕ نگاہ کِنۍ اتھ متعلق کتھ۔ سُہ گوٚو یہِ کہِ یُس زن دُنیاہُک وٕنکیٚس، دُنیاہس منٛز چھِ مختلف کنٹرین منٛز، مختلف ممالکن منٛز مختلف طریٖقٕکۍ سکوٗل ایجوکیشن سسٹمز وٕنکیٚس کٲم کران۔ تِمن منٛز کیٛاہ چھُ گژھان؟ خاص طور پر یِم زن ڈیولپڈ کنٹریز چھِ، ییٚتہِ پٮ۪ٹھ اسہِ یہِ سسٹم وۄنۍ امپورٹ چھُ کوٚرمُت، ییٚتہِ پٮ۪ٹھ اسہِ یہِ سسٹم یہِ حٲصِل چھُ کوٚرمُت سکوٗل سسٹم، تِم کیٛاہ چھِ پننٮ۪ن بچن سۭتۍ کران؟ اور تمہِ نِش رٹو أسۍ نصیحت کہِ اسہِ کیٛاہ پزِ پننٮ۪ن بچن سۭتۍ کرُن۔ دُنیہکیو نظامو منٛز، سکوٗلی نظامو منٛز چھُ فِنلینڈُک نظام تقریباً ساروی کھۄتہٕ بہتریٖن تصور یِوان کرنہٕ۔ حتیٰ کہِ یِم زن ڈیولپڈ کنٹریز چھِ، مثال یونایٹڈ سٹیٹس آف امریکہ، تتہِ تہِ چھُ زبردست اکھ سکوٗلُک، ایجوکیشنُک نظام، پبلک ایجوکیشنُک نظام۔ اور تتہِ تہِ چھِ ایکسپرٹس گژھان فِنلینڈ یہِ وٕچھنہٕ خٲطرٕ کہِ فِنلینڈ وٲلۍ کِتھ کٔنۍ چھِ پنُن ایجوکیشن سسٹم چلاوان اور أسۍ تہِ چلاوہاو تِتھے کٔنۍ پنُن ایجوکیشن سسٹم، یا کم سے کم أسۍ ہیٚچھہاو فِنلینڈ کیو سکوٗلو نِش کینٛہہ۔ مےٚ برونٛٹھ کَنۍ چھُ اکھ پیپر، یَتھ چھُ ناو School Detention in Finland: A Pilot Survey۔ بُنیٲدی طور مقصد کیٛاہ چھُ اَمیُک؟ اَمیُک مقصد چھُ یہِ سمجھاونُک اَسہِ، یہِ چھُ سروے گوٚمُت کہِ فِنلینڈ، ییٚتیُک ایجوکیشن سسٹم ساروی کھۄتہٕ بہتریٖن چھُ یِوان تصور کرنہٕ، اَتھ ایجوکیشن سسٹمس منٛز چھا بچن ڈِٹین کران؟ یِتھ کٔنۍ مےٚ گۄڈٕنیتھٕے تۄہہِ سوال پرُژھ کہِ اگر تُہنٛدِس بچس 2 گٲنٛٹن، 1 گٲنٛٹس بنٛد تھاون سکوٗلس منٛز، تُہۍ کِتھ کٔنۍ کٔرِو رِیکٹ؟ فِنلینڈس منٛز چھُ اکھ یہِ ریگیوٗلر سسٹم اکھ کہِ بچہِ اگر کُنہِ قٕسمٕچ غلطی کرِ یا سُہ آسہِ نہٕ پنٕنۍ کٲم صحیح اندازس منٛز انجام دِوان کینٛہہ، سُہ چھُ یِوان ڈِٹین کرنہٕ۔ اور سوال چھُ یہِ پٲدٕ سپدان کہِ یہِ کۭتیاہ اُستاد چھِ بچن ڈِٹین کران؟ اور امہِ سۭتۍ چھُ اَسہِ یہِ احساس تہِ میلان کہِ کۭتیاہن سکوٗلن منٛز چھُ ڈِٹینشن گژھان فِنلینڈس منٛز۔ یہِ سٹڈی چھِ ونان کہِ فِنلینڈس منٛز ہسا چھِ 30% یِم زن اُستاد چھِ، تِم چھِ بچن ڈِٹین کران۔ ڈِٹین کرنُک مطلب گوٚو یِہوٚے کہِ تِمن أکِس کمرس منٛز تھاوان، سُہ کمرٕ، تتہِ ہیٚکہِ ٲسِتھ ٹیٖچر تہِ، یا ضروٗری چھُنہٕ کینٛہہ کہِ تتہِ آسہِ ٹیٖچر، اور بچہِ یی 2 گٲنٛٹن بطورِ سزا تتہِ تھاوُن۔ یہِ تہِ ہیٚکہِ گٔژھِتھ کہِ بچس دَپن، "ژٕ کر سا پنٕنۍ کٲم وۄنۍ اَتی 2 گٲنٛٹن"، تٔمِس دِنہِ اکھ ایڈِشنل فیسلٹی، مگر ضروٗری چھُنہٕ کینٛہہ سُہ یی محض، یعنی کہِ یوں ہی 2 گٲنٛٹن أکِس کمرس منٛز تھاونہٕ بطورِ سزا یی تٔمِس، یعنی کہِ یہِ معاملہٕ تٔمِس سۭتۍ کرنہٕ۔ اور یہِ چھُنہٕ 3%، 4% تَتہِ ٹیٖچر کران کینٛہہ، بلکہِ 30% ٹیٖچر چھِ ریگوٗلرلی ڈِٹٮ۪نشنُک استعمال کران۔ یعنی کہ ییٚتھن 10 ٹیٖچر چھِ، تَتہِ چھِ ترٛےٚ ٹیٖچر اَمیُک استعمال کٔرتھٕے۔ وہ اکثر اس کا استعمال جو ہے، ریگولرلی جو ہے، اس کا استعمال کرتے ہیں۔ یعنی کہ ییٚتہِ زن دُنیاہُک ساروی کھۄتہٕ بہتریٖن اَسہِ تعلیٖمی نظام میلان چھُ، تَتھ تعلیٖمی نظامس منٛز چھُ تِہُنٛد یہِ بھروسہٕ کہِ بچس سزا دیُن چھُ سانہِ خٲطرٕ ضروٗری، اور اگر أسۍ بچس سزا دِمو نہٕ کینٛہہ، تَمیُک مطلب گوٚو تِہنٛدِ ذہنہٕ مُطابق یُس زن بچہِ چھُ، سُہ گژھِ اَمہِ سۭتۍ خراب، یا تعلیٖمی نظام یُس زن چھُ، سُہ گژھِ اَمہِ سۭتۍ مُتٲثر۔ مےٚ چھِ اصلاً یہِ کتھ ونٕنۍ کہِ ییٚتہِ چھُ یِوان یہِ معیوٗب وۄنۍ پیش کرنہٕ کہِ کُنہِ تہِ قٕسمُک سزا یُس أسۍ بچس دِمو، سُہ ہسا چھُ غلط، یہِ نہ سا پزِ اَسہِ کرُن کینٛہہ۔ میون عرض چھُ یہِ کہِ ییٚتھن زن دُنیاہُک ساروی کھۄتہٕ بہتریٖن تعلیٖمی نظام وٕنکیٚس ایگزسٹ گژھان چھُ، ٹھیٖک چھُ، تِم چھِنہٕ اَتھٕ سۭتۍ لایان کینٛہہ، لورِ سۭتۍ لایان کینٛہہ، مگر تِم تہِ چھِ بچس سزا دِوان، تِم چھِ بچن ڈِٹین کران اور تِمن 1 یا 2 گٲنٛٹن چھِ تِم، یعنی کہ بچس، اور یہِ چھُ قونوٗن تَتیُک، یہِ چھُنہٕ ایسے ہی نہیں ہے کہ بچہ، جو ٹیچر وہ اپنی مرضی سے یہ کرتا ہے۔ اور اکثر چھُ یہِ گژھان کہِ یُس زن یہِ سزا یِوان چھُ دِنہٕ، سُہ چھُنہٕ ریگوٗلر سکوٗلِنٛگ دوران یِوان دِنہٕ کینٛہہ، بلکہِ ییٚمہِ ساتہٕ بچہِ سکوٗل نیران چھِ یا ییٚمہِ ساتہٕ چھُٹی چھِ آسان، تَمہِ دۄہ چھُ بچہِ یِوان خصوٗصی طور اننہٕ تاکہِ تٔمِس میلہِ سزا۔ یُس زن یِم اُستاد چھِ، یِم زن سزا دِوان چھِ، یہِ سٹڈی چھِ ونان کہِ یِمن اُستادن ہٕنٛز یۄس زن ایوریج ایج یۄس زن چھِ، سۄ چھِ 47 ایئرس۔ یِمن اُستادن ہٕنٛز ایوریج ایج کۭژاہ چھِ؟ یعنی أسۍ ونہو کہِ شاید چھِ یِم اُستاد لۄکٕٹۍ، یِم چھِ یعنی کہ لونڈٕ ٹایپٕکۍ اُستاد چھِ یِم، ایسا نہیں ہے۔ The participants' mean age was 47 years. 47 وٕہٕرۍ چھِ ایوریج ایج یِہٕنٛز۔ اور یِہٕنٛز یۄس زن ٹیٖچِنٛگ ایکسپیٖریَنس چھِ، یہِ رپورٹ چھُ ونان کہِ یہِ ہسا چھِ، یِہٕنٛز ٹیٖچِنٛگ ایکسپیٖریَنس چھِ average of 18 years of teaching experience. یِمن چھِ 18 ؤری ٹیٖچِنٛگ ایکسپیٖریَنس، یعنی کہ فِن لینڈس منٛز، دُنیاہُک یُس زن ساروی کھۄتہٕ بہتریٖن نظام چھُ۔ اصل کتھ چھِ مےٚ یہِ ونٕنۍ کہِ سزا دیُن بچس چھُ، یہِ چھُ ضروٗری۔ سزا بغٲر اگر أسۍ کانٛہہ تہِ نظام چلہِ نہٕ توٚتام کینٛہہ، یوٚتام نہٕ جزا تہٕ سزا اتھ منٛز یعنی کہ موٗجوٗد آسہِ۔ ییٚمہِ ساتہٕ تُہۍ رٕژ کٲم کٔرِو، تۄہہِ میلہِ ریوارڈ، اور ییٚمہِ ساتہٕ تُہۍ غلط کٲم کٔرِو، مُختٔلِف کیٹگرین ہُنٛد سزا یُس زن چھُ، سُہ آسہِ ایویلیبل یِمو خٲطرٕ تہِ، تاکہِ اکھ ڈیٹرنٹ گژھِ پٲدٕ۔ یُس زن اگر تُہۍ وِکیٖپیٖڈیاہس پٮ۪ٹھ گٔژھِو، تُہۍ کٔرِو سٔرٕچ سکوٗل ڈِسپلن، ٹھیٖک چھا؟ سکوٗل ڈِسپلن کٔرِو تُہۍ سٔرٕچ، اور تَتھ منٛز وٕچھِو تُہۍ کہِ اَمیُک مطلب گوٚو سکوٗلَن منٛز چھِ روٗلٕز اینڈ ریگوٗلیشنٕز آسان، اور اگر تِم وایلیٹ کٔرۍ بَچو، تِمَن ہسا چھُ تَتھ پاداشَس منٛز، اَمہِ کِس رِیَکشَنَس منٛز چھُ تِمَن مُختٔلِف قٕسمٕکۍ سزا یِوان دِنہٕ۔ تَمہِ پَتہٕ چھُ اَتھ منٛز ڈِسکس مُختٔلِف چیٖز گٔمٕتۍ۔ اَتھ سۭتۍ سۭتۍ چھُ اَکھ چیٖز یہِ تہِ گوٚمُت ڈِسکس کہِ کارپورل پُنِشمٮ۪نٛٹ، یعنی اَتھٕ سۭتۍ لایُن یا لورِ سۭتۍ وغیرہ لایُن، یُس زَن چھُ، یہِ ہسا چھُ عموٗمی طور چھُنہٕ وۄنۍ اَمیُک استعمال گژھان کینٛہہ، اور یہِ ہسا چھُ واریاہ حدس تام ہسا چھُ یہِ بین۔ مگر اَتھ سۭتۍ سۭتۍ چھُ non corporal forms of disciplinary action تہِ، یعنی ڈِسپلن قٲیِم کرنہٕ خٲطرٕ یِم زَن أسۍ تِم طریٖقہٕ چھِ اختیار کران، یِم زَن لاینَس پٮ۪ٹھ مبنی چھِنہٕ کینٛہہ، چوب دِنَس پٮ۪ٹھ مبنی چھِنہٕ کینٛہہ، تِم کٕم چھِ؟ یِم چھِ وَنان کہِ ڈِٹٮ۪نشَنُک ہسا چھُ استعمال گژھان، اور مُختٔلِف ممالکَن ہُنٛد چھِ یِم تذکر کران، اور یِم زَن یِم ممالک چھِ، یِم چھِ ڈیولپڈ کنٹریز عموٗمی طور۔ مثال کے طور پر United States, United kingdom, Ireland چھُ، سنگاپور چھُ، کینیڈا چھُ، آسٹریلیا چھُ، نیوزی لینڈ چھُ، ساوتھ افریقہ چھُ، بہرحال باقیو کھۄتہٕ چھُ بہتر ڈیولپمنٹ حساب۔ اچھا، کمپلسری کاونسلنگ چھکھ تتہِ تھٲومٕژ۔ بچہٕ اگر کانٛہہ غلطی کرِ، تٔمِس چھُ یِوان ٹایم دِنہٕ کہِ ژےٚ ہسا چھُے کاونسلنگ خٲطرٕ واتُن۔ اور تتہِ چھِ کاونسلر آسان، تتہِ آسہِ کانٛہہ ایکسپٲرٹ آسہِ آسان، تٔمِس چھُ لٲزمن پٮ۪وان کاونسلنگ تمہِ ساتہٕ رٹٕنۍ۔ اِوٕن وقتہٕ وِزِ چھُ پیرنٹن تہِ پٮ۪وان یُن، اور تمہِ پتہٕ چھِ کاونسلنگ پٮ۪وان رٹٕنۍ۔ امہِ علاوٕ چھُ سسپینشن یِوان کرنہٕ۔ ژٕ نہ سا ہیٚکہِ ہفتس نہ سا ہیٚککھ ژٕ سکوٗل یِتھ کینٛہہ، یا وِدِن the school چھُ یِوان کلاس أمۍ سُنٛد سسپینڈ کرنہٕ، یہِ ژھٕنُن سا نٮ۪بر کٔڑِتھ، أمِس مہ سا دِیِو کلاسس منٛز تانٮ۪تھ بیٚہنہٕ کینٛہہ، یِمن دۄہن مہٕ دِیِو أمِس کلاسس منٛز بیٚہنہٕ کینٛہہ۔ یعنی کہِ یہِ چھُ، this is something which is done regularly in the western countries. یِتھَے کٔنۍ چھُ ایکسپلشن، یعنی کٔڑتھٕے چھِس بچس ژھٕنان، تٔمِس چھِ ڈِسمِسٕے ژھٕنان کٔرِتھ۔ اور یہِ چھُ واریاہ اِمپاٹنٹ سانہِ خٲطرٕ سمجھُن کہِ یِم چھِنہٕ معیوٗب ایکچُولی سٹیپس کینٛہہ، یہِ چھِ یعنی کہِ وقتٕچ مجبوٗری۔ یہِ چھُ لٲزِم اس لیے سانہِ خٲطرٕ تاکہِ سون یُس زَن ایجوکیشن سسٹم یُس زَن چھُ، تاکہِ سُہ روزِ بحال۔ اور تۄہہِ چھو پَے کہِ ییٚمہِ ساتہٕ یِم بَچَس سکوٗل منٛز ژھٕنن کٔرِتھ، مان لیجیے بیٚیہِ دۄہ آو بَچہٕ سکوٗل، مگر أمِس چھُ تھوٚومُت یِمو ؤنِتھ، ژٕ یِکھ نہٕ ہفتَس منٛز، ہفتَس خٲطرٕ یِکھ نہٕ ژٕ سکوٗل کینٛہہ۔ مُختٔلِف ممالکَن منٛز چھُ، یِتھ کٔنۍ زَن فِن لینڈُک مےٚ تذکرٕ کوٚر، تَتہِ چھُ گژھان یہِ کہِ تِم چھِ پَتہٕ پُلیٖسَس بُلاوان۔ اور یُس زَن یہِ بَچہٕ چھُ، حالانکہِ یہِ چھُ سکوٗلکُے بَچہٕ آسان، یہِ چھُ یِوان تصوُر کرنہٕ کہِ یہِ ہسا چھُ وۄپَر، اور پَتہٕ چھُ یِوان یہِ یعنی کہِ پُلیٖسَس حوالہٕ کرنہٕ۔ یعنی ییٖتیٛاہ سٹرکٹ روٗلٕز چھِ تِم ایڈاپٹ کَرَن with regard to the students، یعنی سکوٗل چلاونَس دوران۔ بیٛاکھ اَکھ ڈاکومٮ۪نٛٹ چھُ، بیٚیہِ اگر تُہۍ وِکیٖپیٖڈیاہَس پٮ۪ٹھ تہِ گٔژھِو، اَتھ پٮ۪ٹھ چھِ مُختٔلِف کِتاب تہِ آمژٕ لیکھنہٕ۔ اَتھ چھِ وَنان Zero Tolerance Policies in Schools، خاص طور پر چھُ یوٗنایٹِڈ سٹیٹس آف امریکہَس منٛز۔ اچھا، یہِ زیٖرو ٹالرنس پالیسیٖز کیٛاہ چھِ؟ بُنیٲدی طور ییٚمہِ ساتہٕ یوٗنایٹِڈ سٹیٹسَس منٛز تِمو وُچھ کہِ بَچہِ چھِ روگردٲنی زیادٕ کَران اور یِم چھِ قتلہٕ غارتَس تام واتان، اَتھ ہسا چھُ علاج سکوٗل سسٹمَس منٛز یِہوٚے کہِ بالکل مہٕ کٔرِو کٕہٕنۍ تہِ چیٖز برداشت بَچہٕ سُنٛد، زیٖرو ٹالرنس پالیسیٖز۔ اچھا، اَتھ منٛز کیٛاہ چھُ گژھان؟ اَتھ منٛز اگر بَچَس کانٛہہ گَن اوس سۭتۍ یا ہتھیار اوس سۭتۍ یا ڈرٛگ اوس سۭتۍ یا موٗزی کانٛہہ چیٖز اوس سۭتۍ، حتیٰ کہِ شرٛاپٕچ اوس سۭتۍ یا پٔرسٕنَل شرٛاپٕچ چھُ آسان یا بیٚیہِ کانٛہہ چیٖز چھُ آسان تیز پَہَم، اگر یِمو چیٖزو منٛز کانٛہہ چیٖز تٔمِس سۭتۍ اوس یا غلط فوٹو وغیرہ اگر تٔمِس سۭتۍ ٲسۍ، سِگریٹ اوس تٔمِس سۭتۍ، یہِ چھُنہٕ یِوان بالکل تہِ برداشت کرنہٕ کینٛہہ۔ بلکہِ اکھ کیسا چھُ یہِ گوٚمُت کہِ بچس أکِس، أکِس سٹوٗڈنٹس اوس، یُس زن نایف چھُ، شرٛاپٕچ یُس زن چھُ، سُہ اوس تٔمِس گاڑِ منٛز، پانس سۭتۍ تہِ اوس نہٕ تٔمِس کینٛہہ، اور تتھ بُنیادس پٮ۪ٹھ آیہِ تٔمِس خلاف کاروٲیی یعنی کہِ کرنہٕ۔ اور اِوٕن اگر اُستادن تہِ یِم چیٖز سۭتۍ آسن، تِم چھِنہٕ یعنی کہِ اتھ چیٖزس برداشت کران کینٛہہ۔ مگر زیادٕ پہم اصوٗل، ظٲہِر کتھ چھِ کہِ یہِ چھُ زیادٕ پہم کٕمن خلاف استعمال گژھان؟ یہِ چھُ زیادٕ پہم بچن خلافٕے استعمال گژھان، سٹوٗڈنٹن خلاف استعمال گژھان، یِم زن سکوٗلن منٛز کُنہِ قٕسمٕچ روگردٲنی کرن، زیادتی کُنہِ قٕسمٕچ کرن۔ بہرحال، اصل غرض یُس زن مےٚ وننُک چھُ ییٚتھٮ۪ن، سُہ چھُ یہِ کہِ یُس أسۍ اکھ سُہ نوٚو اکھ ہیوٗمینِٹیرین اکھ کلچرا وٕنکیٚس ییٚتہِ وٕچھان چھِ پننِس سماجس منٛز کہِ بچس مہٕ ؤنِو تُہۍ کِہیٖنۍ، ہر کانٛہہ چیٖز لاڈ پیار سے اس کو سمجھاؤ، یہ نسا چھُنہٕ فطرتس مطابق کینٛہہ۔ ایسا نہیں ہے کہ میں کہہ رہا ہوں کہ آپ نے ہمیشہ بچے کے ساتھ زبردستی کرنی ہے۔ دیکھیے، 90% مسائل تو آپ کے حل ہو جائیں گے جو آپ لاڈ پیار سے ہی حل کریں گے، جس میں آپ جھگڑا نہیں کریں گے یا کوئی سزا کسی کو نہیں دیں گے، وہ پیار سے آپ سمجھائیں گے۔ لیکن ہمیشہ آپ کے پاس ایک چھوٹا گروپ ہوگا اسٹوڈنٹس کا، جو مس کریئنٹس ہوں گے، جو اگر آپ ان پہ روک نہیں لگائیں گے، اگر ان کو سزا کا خوف نہیں ہوگا تو وہ پتہ نہیں کیا کر دیں گے اسکولز میں۔ تو أکِس سکوٗلٕچ پرفارمنس یۄس زن چھِ، سۄ کتھ کٔنۍ چھِ اَسہِ فِکرِ تران؟ سۄ ترِ نہٕ اَسہِ یُتُے اَمی یوت طریٖقہٕ فِکرِ کینٛہہ کہِ اَمیُک رِزَلٹ کوٗتاہ درٛاو۔ اَتھ چھا 50%، 70%، 80%، 100% چھا اَتھ رِزَلٹ کِنہٕ نہٕ؟ بلکہِ یہِ ترِ یِتھ کٔنۍ تہِ فِکرِ کہِ أکِس سکوٗلَس منٛز کۭتیٛاہ بَچہٕ آیہِ سَسپینٛڈ کرنہٕ، کۭتیٛاہ آیہِ ڈِٹین کرنہٕ، کۭتیٛاہ آیہِ ایٚکسکلوٗڈ کرنہٕ سکوٗلہٕ منٛز۔ تِکیٛازِ اَمہِ سۭتۍ چھُ یہِ تران فِکرِ کہِ سکوٗل یُس زَن چھُ، سُہ چھُ ایٚکٹِو۔ تِکیٛازِ فطرتاً آسن کینٛہہ بَچہٕ، اَکھ پرٛوپورشَن، اَکھ پٔرسَنٹیج بَچَن ہُنٛد، یِم زَن کینٛہہ نَتہٕ کینٛہہ خرٲبی کرنہٕ خٲطرٕ آسن اقدام کران۔ اور اگر نہٕ کُنہِ سکوٗلَس منٛز، عموٗمی طور، اگر نہٕ کُنہِ سکوٗلَس منٛز کٕہٕنۍ چھُ سٹرک آف گژھان، کٕہٕنۍ چھُنہٕ ایٚکسپیل گژھان، کٕہٕنۍ چھُنہٕ سَسپینٛڈ گژھان، کٕہٕنۍ چھُنہٕ ڈِٹین گژھان، کٲنٛسہِ خٲطرٕ چھُنہٕ نوٹِس نیران کینٛہہ، تَمیُک مطلب گوٚو سُہ سکوٗل چھُ ایٚکچُؤلی چھُنہٕ سُہ سکوٗل کٲم کران کینٛہہ۔ تِم چھِنہٕ حساس تَتہِ، یُس زَن ایڈمنسٹریشن وغیرہ چھِ، تِم چھِنہٕ حساس کینٛہہ۔ They are not concerned actually with the welfare of the students. تِکیٛازِ یہِ چھِ اَکھ اِنٹَرنیشنٔلی رِکَگنایزٕڈ ضروٗرت کہِ بَچَس گژھِ، ییٚتہِ تٔمِس لاڈ پیار کَرو، ییٚتہِ تٔمِس سارے فیسلٹیٖز فراہم کَرو، تَتہِ چھُ بَچَس اَکھ ڈیٹرنٹ تہِ اَسہِ تھاوُن، تَتہِ چھُ اَسہِ سزہُک خوف تہِ بَچَس تھاوُن۔ اور تُہۍ چھِو وٕچھان کہِ وٕنکیٚس یُس زَن یہِ ڈرٛگُک أسۍ ماحول پانَس دٔچھِنۍ کھووُر وٕچھان چھِ، اَمیُک اَکھ بوٚڑ وجہ چھُ کہِ سکوٗلَن منٛز چھِ سٹرٛکنٮ۪س واریاہ کَم۔ سکوٗلَن منٛز چھِنہٕ اس لیے بَچَن گرٛوتھٕے گژھان۔ ییٚمہِ ساتہٕ تُہۍ چھُو لاڈ پیار وٲلۍ بَچہٕ سکوٗلَن منٛز آسان اور تِمَن چھُنہٕ وَننہٕ خٲطرٕ کٕہٕنۍ آسان، تِم چھِ بیگَن منٛز کینٛہہ تہِ کیری کَران اور تِم چھِ سِگریٹ استعمال کَران سکوٗلَن منٛز، باتھ روٗمَن منٛز، اور تِم چھِ کارڈٕس پٕلے کَران، تِم چھِ مُختٔلِف چیٖز، یعنی کہِ یِم زَن غلط چھِ، تِم چھِ تِمَن منٛز اِنوالو گژھان وارٕ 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 وارٕ۔ پَتہٕ ییٚمہِ ساتہٕ تِم ہَنا، مِثال، 11th 12thس منٛز سیٚدان چھِ یا کالیج لیولہِ تام واتان چھِ، تِم چھِ آسان پوٗرٕ خراب گٔمٕتۍ۔ اور تَمہِ پَتہٕ چھُ أسۍ وٕچھان کہِ یُس أسۍ أنٛدۍ پٔکۍ یہِ ماحول چھُ، وٕنکیٚس چھُ یہِ زبردست ڈرٛگ آلوٗدٕ۔ اَتھ منٛز چھُ زبردست ڈرٛگَن ہُنٛد یعنی کہِ استعمال گژھان۔ اس لیے چھِ میٲنۍ گُزٲرِش کہِ اَسہِ پَزِ سَمجھُن کہِ اگر فِنلینڈَس منٛز سزا چھُ ضروٗری، یوٗ ایسَس منٛز سزا چھُ ضروٗری، اگر برطانیہَس منٛز سزا چھُ ضروٗری، اگر ملیشیاہَس منٛز سزا چھُ ضروٗری، اَسہِ چھِنہٕ فرشتہٕ پٲدٕ گژھان کینٛہہ کہِ تِمَن پَزِ نہٕ اَسہِ سزا دیُن۔ سزا چھُ لٲزِم۔ ہاں، أسۍ وَنو لایُن چھُنہٕ کینٛہہ، مگر یِم زَن باقٕے لاینہٕ بغٲر، چوب دِنہٕ بغٲر یِم زَن مُختٔلِف طریٖقہٕ چھِ بَچَن ہٕنٛدۍ ڈِسپٕلنَس منٛز اَننہٕ خٲطرٕ یِم زَن اَسہِ پَزَن بروے کار اَنٕنۍ، تِہُنٛد پَزِ اَسہِ لٲزمَن استعمال کَرُن، تاکہِ یہِ نوٚو اَکھ پود یۄس زَن چھِ، یہِ گژھِ نہٕ روگردٲنی پٮ۪ٹھ، یعنی کہِ گژھِ نہٕ یہِ قٲیِم کینٛہہ، یہِ بَنہِ نہٕ روگردان اَکھ قوم کینٛہہ۔ أقول هذا، أستغفر الله لي ولكم.